السلام علیکم، خیر مقدم تُہُنٛد بیٚیہِ اَکہِ پھِرِ سٲنِس أزکِس ویڈیوَس منٛز۔ دوستو، آز کرو أسۍ کتھ ریشی سکینس مُتعلق، ییٚمِس زن سٲری زانان آسن، ییٚمۍ زن پنُن کیریَر کوٚر سٹارٹ سنگنگ منٛز۔ مگر ریشی سکینہن لٲگۍ وۄنۍ تِم کار کرٕنۍ یِم زن ناقابلِ برداشت چھِ۔ أمۍ لٲگۍ وۄنۍ تِم ویڈیو بناوٕنۍ یِمو سۭتۍ انسان سُنٛد خوٗن چھُ دزان۔ تُہۍ وٕچھِو أمۍ سٕنٛدۍ یِم ویڈیو، أمۍ چھِ مطلب بے شرمی تہِ کٔر أمۍ پار۔ اتہِ چھِ انسان منٛدچھان یِم ویڈیو وٕچھنس۔ دوستو، ییٚلہِ أمۍ گۄڈٕنیتھ گٮ۪وُن لوگ، أمِس گٔے واریاہ لُکھ مُخٲلِف، دوٚپُس، یہِ چھُنہٕ ٹھیٖک کینٛہہ۔ تتھ برعکس ووٚن أمۍ، مےٚ ہسا چھُ فیملی ہُنٛد سپورٹ، مےٚ چھُ مٲلِس ماجہِ ہُنٛد سپورٹ، اور بیٚیہِ دوٚپُن، مےٚ ہسا چھِ گرِ پرابلم، اَسہِ ہسا چھِ گرِ منی پرابلم، اَسہِ نہ سا چھُ گرِ چلان کینٛہہ۔ کیٛاہ اتھ کامہِ تہِ چھِ أمِس فیملی ہُنٛد سپورٹ؟ اتھ کامہِ تہِ چھُ أمِس مٲلِس ماجہِ ہُنٛد سپورٹ؟ اگر یہِ یِتھ کٔنۍ پونٛسہٕ چھِ کماوان، یِمن پونٛسن کُس باور چھُ؟ تُہۍ وٕچھِو، أڑۍ جوان چھِ تِتھۍ تہِ، یِمو اتھ ویڈیوس تہِ بۄنہٕ کنہِ کمنٹ چھِ کٔرمٕژ، زبردست، نایس، بہتریٖن۔ مطلب، یِم جوان کۭتیاہ بے غیرت چھِ، یِم زن یِمن ویڈیوون تہِ چھِ کران یِژھٕ کمنٹ۔ ریشی سکینہ نہِ امہِ بدتریٖن کامہِ ہُنٛد اثر پیٚیہِ باقین کورٮ۪ن پٮ۪ٹھ، وۄنۍ لاگن باقٕے کورِ تہِ یِتھے کٔنۍ کرٕنۍ، یِہے بے حیٲیی لاگن تِم کرٕنۍ۔ اسی لیے چھُس بہٕ پننٮ۪ن تمام بیٚنٮ۪ن کران گُزٲرِش، مہربٲنی کٔرِتھ روٗزتو امہِ بے حیٲیی نِش دوٗر۔ یِم غلط کامہِ مہ ٲسۍتو کران کینٛہہ، یِمن چھُ دُنیہٕکۍ لُکھ تہِ ناراض اور یِمن چھُ رۄب تہِ ناراض۔ اور تُہۍ وٕچھِو یِم گٮ۪وَن وٲلۍ، یہِ بچہٕ کوٚٹ تہِ وٕچھِو تُہۍ، یِم کۭتیاہ بے غیرت چھِ، یِم زن أمِس ریشی سکینہ ہُنٛد یہِ بدتریٖن ڈانس وٕچھِتھ چھِ خۄش گژھان اور سُہ تہِ چھُ ڈانس کران۔ تُہۍ وٕچھِو، یِمن چھِنہ گرِ موج بیٚنہِ، یِمن چھِنہ، اور باقٕے یِم تماشہٕ وٕچھن وٲلۍ، سٲنۍ یِم بٲے یِم زن ویڈیو بناون وٲلۍ، یِمن منٛز چھِنہ کٲنٛسہِ أکِس غیرت، یِمو زن یہِ رُکٲو، دوٚپُس، ژٕ کۄس بدتریٖن کٲم چھکھ کران؟ اسی لیے میانہِ طرفہٕ سارنٕے گُزٲرِش، مہربٲنی کٔرِتھ یِم بدتریٖن کامہِ مہ تہٕ کٔرۍتو کینٛہہ۔ چلو، اللہ تعالیٰ کٔرِن سارنٕے ہدایت۔ انشاءاللہ سمکھو بیٚیہِ کُنہِ نٔیِس ویڈیوس منٛز۔ توٚتَتھ تام، السلام علیکم۔